لوگ تہ تُہۍ ؤتِو تُہۍ تَتہِ چھُو لوٗکھ سر ییٚلہِ بہٕ تَتھ ووت نہ تیٚلہِ زِ اَڑٕ چھِ زیٖنہِ منٛز بہٕ چھُس واتان تَتھ منٛز کیٛازِ تَمہِ چھِ ہایٹ تَتھ منٛز چھِ واریاہ وۄتھُن تَمہِ بٔڑۍ بٔڑۍ لیٖڈَر ییٚلہِ بہٕ وَتھ تیٚلہِ مۄکلہِ سورُے تیٚلہِ مۄکلہِ سورُے کارٕے ہے سَر تُہۍ ؤنِو حظ کَتھ تُہۍ دِژھو حظ بہٕ سکارپِیو اپریلس جوٗن جُلایس منٛز ترٛاوو أسۍ ٹھیٖک مےٚ چھِ آز جوٗن جُلایس منٛز کَتھ مےٚ چھِ کَرُن آز ٹھیٖک پَتہٕ دوٚپُکھ کیٚنٛہہ چھُنہٕ أسۍ وٕچھو کیٛاہ کَرو سکارپِیو مِلے تُہۍ چھِ سٲنۍ کٲم گٔے یہِ گٔے ٹھیٖک چھُ یہِ گٔے میٛٲنۍ کٲم یہِ کَرو أسۍ ٹھیٖک پاوَر تۄہہِ کوٚر لوٗکھ ناراض تُہۍ ؤنِو أسۍ وَتھو نہٕ اٮ۪لٮ۪کشَن منٛز کِہیٖنۍ لوٗکھ گٔے ناراض یُس اٮ۪لٮ۪کشَن چھا تَپٲرۍ چھِ اَسہِ وۄتھُن مگر چھِ چاہان تُہۍ ؤتھِو ییٚلہِ بہٕ تَتھ وۄتھ نہ تُہُنٛد ضوٚرَتھ مےٚ چھِ وَنان ژور پارلِمینٹ پارلِمینٹ آرٹِکل 35 بارس منٛز کیٛاہ وَنان تُہۍ یہِ ہیٚکو واپَس أنِتھ یُس مودی جی مودی پاکِستانُک چھُ تِمَن ٲس یہِ کَتھ باتھ عمران خان حظ وٕچھا پَتہٕ تِمَن کیٛاہ کَرَن تِمَن تِمَن چھُ کَتھ باتھ کٔرمٕژ پَتہٕ تِم کیٛاہ کَرَن تۄہہِ بوٗزوٕ نہٕ تِمو کیٛاہ کَتھ کَرٕ تِمو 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 کَرَن فٲصلہٕ تَتھ منٛز تۄہہِ مہ دِژو کانٛہہ چَکرا وَکرا پَرنہٕ نہ نہ تور تہِ آسہِ کانٛہہ چَکرا تور کوٚر تِمَن اوس ٹیوٗرِسٹ سٮ۪نٹَر نی تور تۄہہِ مہ تھوٚوُکھ مِٹِنٛگا وِٹِنٛگا تَتہِ نہ نہ مِٹِنٛگ تھوڑا اَسہِ کیٛازِ وۄنۍ ہٮ۪کہٕ بہٕ مودِس سۭتۍ کَتھ کٔرِتھ مٲلِس ماجہِ ہِنٛز زایہِ یِمَن چھِ زیادٕ پَہَن گژھان کیٛازِ یِم چھِ ڈِفرَنٕس گژھان ڈِفرَنٕس یِم گژھن تیوٗت ڈِفرَنٕس گژھان یِم گژھن وۄتھٕنۍ پَرنَس سۭتۍ پَرنَس سۭتۍ تیوٗت ڈِفرَنٕس کیٛازِ گٔے یِم کَتھ بارَس منٛز ڈِفرَنٕس یِم وجہ آسہِ کیٚنٛہہ ڈِفرَنٕس گژھنَس یِمَن چھِ آسان زیادٕ پَہَن سُہ کَتھ ؤنِتھ کہِ یِم پَہَن گژھان چھِ کورِ ہِنٛز وار ایباوُٹ کانٛہہ سُہ چھِ پرٛابلِم گژھان کیٛازِ یِم گژھِ تہِ کَرٕنۍ کیٚنٛہہ تِم تہِ سانہِ بیٚیہِ سُہ چھِ گژھان پرٛابلِم کیٛازِ یِم گژھن وٕنکٮ۪س پَرنَس کُن لایف بَناوٕنۍ پَنٕنۍ پَتہٕ چھِ کورِ کورِ پَنُن پَتہٕ ہٮ۪کَن تِژھ گَرِ اچھا ماسٕک چھُو نہٕ تۄہہِ لوگمُت کیٚنٛہہ ماسٕک لٲج نہٕ مے کیٚنٛہہ بیٚیہِ کیٛاہ ہٮ۪کو کُنہِ بیٚیہِ وَنہٕ تہٕ کینٛہہ شہر ژیر بیٚیہِ گژھِ شہر کوٚت چھُ تۄہہِ کٔمِس چھُ گژھُن مِلنہِ میٖڈیا تور کَرے ایٚپلاے تِمو وَنَس وۄنۍ ژٕ چھُکھا یہِ پوٚز یور کَران کِنہٕ اَپُز یور کِنہٕ ژٕ چھُکھ ڈرٛاما لاگان یہِ پَتہٕ دوٚپ پَتہٕ ژےٚ سۭتۍ چھا لُکھ تِمو دوٚپ نہ مےٚ سۭتۍ لُکَے کَتھ پَنٕنٮ۪ن نوجوان کیٛاہ چھُکھ دِوان ژٕ بہٕ یہِ ہِدایت یُس میٲنۍ نوجوان چھِ نوجوان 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 أمِس حظ چھِ میٲنۍ فینَس فینَس کیٛاہ بہٕ چھُس وَنان نصیٖحت کیٛاہ دِکھ ژٕ یِمَن برٛونٛہہ کُن نصیٖحت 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 کیٛاہ سِگریٹ نہٕ چیٚنۍ کیٚنٛہہ چرچہٕ والٮ۪ن سۭتۍ گژھِ پھیرُن کِہیٖنۍ